عزادٲری روزِ چالو۔ یہِ سلسلہٕ گوٚو وۄنۍ مقرر کہِ یہِ گوٚو محرم سٹارٹ، کہِ یہِ سٹارٹ روٗد وۄنۍ تا دورِ قیامت۔ سٲنۍ نسل در نسل، سٲنۍ پیٖر در پیٖر، یۄس تہِ یِیہِ، سۄ ماتم دٲری گژھِ نہٕ زانٛہہ بنٛد۔ چاہے کوئی بھی کتنا بھی کرے کہ یہ ماتم داری بند ہونا چاہیے، مگر یہ ہر ہمیشہ، ہر دور، ہر بار یہ کرتے رہیں گے یہ لوگ، ہم لوگ، کیونکہ ہمارا بچہ بچہ اس حسینیت پر قربان ہو۔ یا آسہِ وَنان اَصٕل یا غلط ما ووٚنُے کینٛہہ؟ الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ییٚتس پٮ۪ٹھ پننٮ۪ن اولادن اسلافن ہٕنٛدِ سۭتۍ مغفرت رحمت سوزِ۔ پننہِ صحت تہٕ سلامتی خٲطرٕ آلِ بیت علیہم الصلوۃ والسلام کِس شانس درود سوزو۔ اتھ چھِ سٮ۪ٹھاہ درجات۔ انشاءاللہ واریاہ چھُ خدا تھٲوِو سلامت بِہِتھ۔ پننہِ پننہِ جایہِ ییٖتِس کالس یپٲرۍ انتظام کرن، یِم کرن تیٲری، توٚتام سوزو أسۍ۔ جناب مصطفیٰ علیہ الصلوۃ والسلام کرِ تُہنٛدٮ۪ن مُشکِلن آسان۔ پننہِ جایہِ تِہنٛدِس شانس تِہنٛدِ ثواب خٲطرٕ پانٛژھ مرتبہٕ صلوات۔ اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. اللهم صل على صلوات پران، صلوات چھِ پرنہِ۔ یہِ انسان پننِس دِلس منٛز نیت کرِ، ییٚمہِ مُدا خٲطرٕ سوزو، تتھ چھُ خداوندِ کریم سٮ۪ٹھاہ بُلند تر درجات عطا کران۔ صلوات سوزٕنۍ چھِ پننہِ خٲطرٕ، درود سوزُن چھُ پننہِ خٲطرٕ، اسلام کِنۍ تہِ وُچھان تِہنٛدِ فتح یٲبی خٲطرٕ۔ روزِو پننہِ پننہِ صحت سلامتی پٮ۪ٹھ، ییٚمہِ جایہِ چھِ جوان چھِ، ییٚمہِ قومُک جوان چھِ، یِہنٛدِ صحت سلامتی اکھ مرتبہٕ بُلند تر صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجهم. یِم تہِ جوان چھِ ییٚتہِ بارس منٛز۔ ذات نبی پاک علیہ الصلوۃ والسلام، بنام جناب ابو الفضل عباس علیہ الصلوۃ والسلام، بنام عالیہ مکرم حضرت زینب الکبریٰ سلام اللہ علیہا، یِہنٛدِ شانہٕ سۭتۍ پانس پانس سۭتۍ۔ اللهم صل على محمد وآل محمد. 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 اللهم صل. اللهم صل على محمد وآل محمد. اللهم صل على ہے، ہُتُتھ گژھِ نیرُن، ہُتُتھ۔ روٗزِو سایڈَس چھِ۔ پتہٕ کھٮ۪ن ترٛامہِ تہِ۔ محمد وآل محمد وعجل فرجهم. صحت سلامتی خاطر کٔرِو بلند رحمت صلوات۔ اللهم۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. وذلك الله ربنا، وذلك الله ربنا. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات. اللهم صل على محمد وآل محمد وعجل فرجهم. آرام سان، آرام سان۔ آرام سان، آرام سان۔ تھوڑا تھوڑا کٔرِو جاے تہِ تھٲیِو پانَس، تھوڑا تھٲیِو۔ یَپٲرۍ یَپٲرۍ تُہۍ پَکنٲیِو وَتھ، تَپٲرۍ کٔرِو تھوڑا کٔرِو جاے تہِ۔ یَپٲرۍ پَکنٲیِو۔ شان سلامتی خٲطرٕ صلوات۔